یہ چھ گوڑے ٹیسٹ اصل یہ چھ واریاہ چیزن دوا تہ گوڑے چھ یہ شوگرس تھائیرائیڈس کمر دٲدِس واریاہ دوا یہ چھ ہرمت پیٹھ یوان اتھ چھ واریاہ محنت کوئی کم سے کم وُہ ؤری کران یتھ سۭتۍ یہ چھ گژھان وۄنۍ پتھٕے پتھٕے مان ژٕ یتھ روٗد نہٕ وۄنۍ سُہ مزا کینٛہہ سُہ چھِ کران یتھ حکارت نظر تِم کٕنن نہٕ یہِ تِم کرن نہٕ وۄنۍ یتھ سۭتۍ یہِ گوٚو واریاہ پتھ بیٚیہِ چھنہٕ وٕنکیٚس کٲم تہِ خاص کِہینۍ ٹوٹل چھنہٕ کٲم کِہینۍ یہِ چھِ خٲلی آسان أکسٕے رٮ۪تس منٛز یِہوے اکٹوٗبر اکھ رٮ۪تھ چھِ یتھ آسان خٲلی ہاڈلی کُلِس حظ چھِ یہِ چھِ آسان بونہِ سومُت کُل تٔتھۍ کھسان